اگر اس منز تمسک آس ہا یہ سمجھو منہج سلف کات کر اگر اس منز ات منہجس تمسک آس ہا تمسک یعنی مضبوط تف تیل آسو اس برابر مثال ات پٹ صحابہ اس پن زمان تمام دنیا کن لوکن مز مثال تتھے پٹ آس ہا آز سلفی تمام مسلمانن مز مثال یہ مثال سون نہ بنن چھ ثبوت کہ اس مز چھ نہ تمسک یعنی مضبوط تف چھن اس عملن ات منہجس کر نمبر زٕ یۄس ذمہٕ دٲری چھِ عٲید گژھان سُہ گوٚو تمسُک تمسُک گوٚو مضبوٗط تھپھ کَرٕنۍ تِکیٛازِ ییٚلہِ أکۍ اِنسانَن یہِ کوٚر نہ یہِ حظ اَتھ تھپھ مطلب یُس اوٚتامَتھ اَسہِ بوٗز قرآن و سُنت اَسلافَن ہٕنٛدۍ فہمو مُطابِق اَتھ کَرِ حظ کانٛہہ چَلینج مُسلمان ما کَرِ حظ قرآنِ مجیٖدَس سۭتۍ چھِ حظ تٔمِس اِنکار حدیٖث شریٖفَس چھِ حظ تٔمِس اِنکار مُسلمانَس حظ ما حظ چھُس صحابَن ہٕنٛدِس عظمَتَس چھِ حظ تٔمِس اِنکار وۄنۍ گوٚو تیٚلہِ چھَنہٕ أمِس اَتھ اِنکار کینٛہہ مگر اچھا اَتھ پٮ۪ٹھ چھا تیٚلہِ عملہِ خٲطرٕ تہِ یہِ تیار کَم کاسہٕ چھُ کَم کاس چھُ مگر اَتھ چھُ دوٚیِم ذِمہٕ دٲری اَتھ چھُ تمسُک کَرُن اِمساک چھُ وَنان تھپھ کَرنَس تمسُک چھُ وَنان مضبوٗط تھپھ کَرنَس تَوَے آو حدیٖث شریٖفَس منٛز تمسکو بِہا و عبدو علیہا بِن نواجِز یعنی اَتھ کٔرزیو تھپھ میٲنِس تہٕ میانٮ۪ن خُلفان ہٕنٛدِس طٔریٖقَس مگر کٔرزِہوس کَمہِ سۭتۍ پٔتمیو دَنٛدو سۭتۍ أرمہٕ یِمَن وَنان چھِ یِمو سۭتۍ کٔرزِہوس تھپھ دَپان چھِ یُس زَن برٛوٗنٛٹھمٮ۪ن دَنٛدَن ہٕنٛز تھپھ چھِ کَمزور تٔریٖن تھپھ آسان مضبوٗط تٔریٖن تھپھ گٔے یِمہٕ ڈاڈ سۭتۍ أرمو سۭتۍ آسہِ تَوَے فرمو رسول صلی اللہ علیہ وسلم عبدو علیہا بِن نواجِز گوٚو سلفیت کِس بارَس منٛز یۄس دوٚیِم ذِمہٕ دٲری اَسہِ پٮ۪ٹھ چھےٚ اَتھ منہجَس اَتھ اَسلافَن ہٕنٛدِس طٔریٖقَس گٔژھۍ أسۍ مضبوٗط تھپھ کَرٕنۍ یہِ گوٚژھ نہٕ معموٗلی واوٕ گرایو سۭتۍ اَسہِ اَتھٕ گژھُن معموٗلی لالچہِ سۭتۍ تہِ گوٚژھ نہٕ اَسہِ اَتھٕ گژھُن معموٗلی مَسلَس یِتھ پٲٹھۍ باسے أسۍ چھِ وٕچھان بَچہِ پوٗرٕ ؤریَس چھِ پَران نٮ۪ماز رٮ۪تھ کھنٛڈ گوٚو یہِ چھُنہٕ نٮ۪مازٕے پَران کیٛازِ مےٚ چھِ اٮ۪کزام زَن تہِ چھُ یہِ کِتابہِ منٛز لیٚکھِتھ اورَے یعنی رۄبہٕ سٕنٛز کِتابہِ منٛز چھُ کہِ أکِس رٮ۪تَس گٔے ژےٚ چھوٗٹ تِکیٛازِ تَتھ چھُے ژےٚ اٮ۪کزام یہِ چھا قرآنِ مجیٖدَس منٛز چھا یہِ تمسُک چھِنہٕ اَتھ وَنان تمسُکَس منٛز چھُ جو بھی ہو مجھے اس طٔریٖقے پَر رہنا ہے سُے گوٚو عبدو علیہا بِن نواجِز گوٚو تَتھ منٛز یِم تہِ مُشکِلات أکِس اِنسانَس یِن واریاہ وٕچھوُکھ تُہۍ مِثال کے طور پَر یہِ لَگہِ بٲیِس سۭتۍ لَڑٲے دَپٮ۪س ژٕ ییٚلہِ مسجِد منٛز ژاوُکھ ژےٚ ژونُتھ نہٕ گۄڈٕ دٔچھُن کھۄر کینٛہہ حالانکہِ نبی صلی اللہ علیہ وسلم ٲسۍ رٕژَن کامٮ۪ن منٛز دٔچھنہِ سۭتۍ آغاز پَسنٛد کَران گوٚو أمِس گٔے أکِس لحظَس اَکھ غلطی اگر اَتھ غلطی وَنُن صحیح آسہِ مگر ییٚلہِ أمِس گَرِ خاندَر آسہِ تَمہِ دۄہ ترٛایہِ أمۍسٕے دیٖندار بٲیِس سۭتۍ کَتھٕے اَسہِ کوٚر ژھوٚٹ باقیَس سٲرسٕے علاقَس آسہِ أمۍ پِرٛژھمُت أمِس پِرٛژھ نہٕ کِہیٖنۍ کیٛازِ یہِ ما تُلہِ گَرِ ٹٮ۪نشَن کیٛاہ ٹٮ۪نشَن یہِ دَپہِ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم یہِ چھا تمسُک مسجِد منٛز آسہٕ بہٕ بَڑٕ سُنت چہِ کَتھٕ کَران خاندَر دَپہٕ بہٕ یہِ گوٚو بین القوسین یعنی برٛیکٮ۪ٹسَن منٛز یہِ چھُنہٕ ہُتھ منٛز یِوان ہُتھ دٲیرَس منٛز وَراثت بٲگراوٕنۍ وِزِ دَپَن نہ یہِ تھٲیِو تام نہ اوزُب اللہ تُلتھٕے گٔژھِو وٕچھِو تُہۍ وَراثت بٲگراونَس منٛز کیٛاہ چھُ سون حال حالہِ بَد بٔلکہِ یَتھ وَنُن وٕنۍ چھِ أسۍ تٔتھۍ طٔریٖقَس سۭتۍ نہ حظ اگر حظ بینہِ بخشہِ اَتھ کیٛاہ پرٛابلِم چھِ اگر حظ بینہِ بخشہِ اَتھ کیٛاہ پرٛابلِم یِہوٚے سوال زَن کَرہو أسۍ بیٚکٮ۪ن اگر بوے پَنُن حِصہٕ بینہِ بخشہِ تَتھ کۄس پرٛابلِم چھِ اگر بیٚنہِ واتہِ کَنالہٕ بٲیِس واتَن زٕ کَنال بوے تُلہِ یِم زٕ کَنال دِی بیٚنہِ اَتھ کۄس پرٛابلِم چھِ اَدٕ کَران کیٛازِ نہٕ ییٚلہِ ژٕ پرٛابلِم یَتھ نہٕ چھےٚ تہِ کَرنہٕ خٲطرٕ چھُکھ دِتہٕ آز ژٕے زٕ کَنالہٕ بیٚنہِ پَنٕنۍ تہِ تٔمِس آو اَکھ گٔژھ ترٛےٚ وۄنۍ
اتبر تیل کارو عمل ات نشن پرابلم ای کا بیا گو تھف کرن مضبوطی سان سو گو یل کان شخص گزریو گڈ استیم دی ہے وصیت کرمس میون کرزو یکی اسا می چھو سو کرزو رب سز کتاب مطابق تقسیم دویم چیز یمزن پتہ آسان اولاد تم تہ کرن برابر تمہ انداز یت پٹ رب سن فرمان چھو بے رسول اکرم صلی اللہ علیہ وسلم یہ گو تمسک نت ون تہر چھس نہ بہ کھوان کی ہور دب جہیزس چھس بہ حلم دار امس آسان تہر ست پرابلم امس آسان میاد ژکان یہ آسان سمجھان تمہ ست بہ چھس کس تام بوڑ اہل حدیث ہپر کن آسان بوزان مولوی پران ریت واتن کہ جہیز لانت توتہ داران تت حلم یہ کت گو تمسک اگر اس من تمسک آسا یہ سمجھو منہج سلف کات کر اگر اس من ات منہجس تمسک آسا تمسک یعنی مضبوط تھف تیل آسو برابر مثال یت پہ صحابہ پن زمان تمام دنیا کن لوکن من مثال تتھے پہ آسا آز سلفی تمام مسلمان من مثال یہ مثال سون نہ بنن چھ ثبوت کہ اس مز یہ تمسک یعنی مضبوط تھف چھ عملن ات منہجس کر